یَتھ اجتماعس اندر سارے ؤنۍ پنٕنۍ پنٕنۍ موضوع۔ دوٚپُکھ، یہِ موضوع کیٛاہ چھُ؟ میون موضوع، مےٚ دیُت آز، میٲنِس موضوعس چھُ عنوانٕے کہِ آبس، یُس آب چھُ رۄب سُنٛد اکھ بٔڑ بارٕ نعمت، شریعتس اندر کیٛاہ چھِ اتھ حیثیت، کۄس تعلیٖمات دِژ اتھ مُتعلق، آبس مُتعلق کیٛاہ دِژ شریعتن، کیٛاہ دِژ امِچ تعلیٖمات۔ اگر أسۍ وٕچھو، أسۍ بعض اہل علم یا جمہوٗر، ساروی کھۄتہٕ قدیٖم مخلوٗق یہِ گوٚو آب۔ زٔمیٖنَس اندر اولین یُس گۄڈٕنیُک مخلوٗق سُہ گوٚو آب۔ اگر وٕچھو أسۍ، کینٛہہ چھِ وَنان نہ عرش، کینٛہہ چھِ وَنان نہ آب۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلمو، زٔمیٖن آسمان 50,000 ؤری برونٛٹھ لیوٚکھ رۄبن تقدیٖر، تَمہِ ساتہٕ اوس رۄبس عرش آبس پٮ۪ٹھ۔ گوٚو اَمہِ تَل تہِ درٛاو، آب چھُ قدیٖم، یعنی اَمیُک وجوٗد چھُ پرٛون، چھُ گۄڈٕنیُک مخلوٗق۔ یِہوٚے آب، یہِ بَنہِ کُنہِ ساتہٕ رحمت تہِ، کُنہِ ساتہٕ بَنہِ یہِ زحمت تہِ۔ تِکیٛازِ یُس یہِ آب چھُ رب العالمیٖنَن اَسہِ بٔڑ بارٕ نعمت عطا کٔرمٕژ، اگر یہِ حد سے زیادٕ گوٚو، یہِ نی سیلابٕچ صوٗرت۔ اگر یہِ کم گوٚو، یہِ نی قحط سٲلی ہٕنٛز صوٗرت۔ اگر یہِ برابر مقدارس اندر روٗد، یہِ بنہِ چانہِ تہٕ میانہِ خٲطرٕ رحمت۔ اسی لیے یِم تہِ پیغمبر چھِ، یِم تہِ رسوٗل، یِمن چھُ گہرٕ تعلق آبس سۭتۍ۔ نوح علیہ الصلوۃ والسلام، أمِس بنیو اتھ قومس یِہوٚے عذاب، آب بنیو عذاب یِہنٛدِ خٲطرٕ، ییٚمہِ سہلابٕچ صوٗرت نی۔ وجہ کیٛاہ اوس؟ یِم ٲسۍ شرکس اندر مبتلا، یِم ٲسۍ نافرمٲنی اندر مبتلا، یِم ٲسۍ روگردٲنی اندر مبتلا۔ أسۍ ما چھِ آز، أسۍ تہِ کرو محاسبہٕ۔ أسۍ وٕچھو، أسۍ چھِ گرس اندر آسان، أسۍ چھِ آسان گرِ نٮ۪بر باغاتن اندر، یۄس یہِ رۄبہٕ سٕنٛز بٔڑ بارٕ نعمت چھُ آب۔ أسۍ ما اتھ آبس کران نہٕ قدر کینٛہہ؟ أسۍ ما نِوان یہِ آب ایزی؟ یہِ ما بنان سانہِ خٲطرٕ وبالہِ جان؟ گرس منٛز ما بنان یِہوٚے ٹینشن، ییٚلہِ أسۍ گرس منٛز باتھ روٗمس اندر آب زیادٕ کران خرٕچ؟ أسۍ چھِنہٕ امِچ قدر کران، اوے ما چھُ بنان سانہِ خٲطرٕ یہِ بٮ۪مارِ ہُنٛد سبب، بے سکوٗنی ہُنٛد سبب؟ اگر وٕچھو أسۍ، آز یتھ وادی کشمیرس اندر کینٛہہ دۄہ برونٛٹھ ٲس واریاہ آبٕچ قلت، سٮ۪ٹھاہ۔ سٲری ٲسۍ نمازِ استسقا پران، منٛگان ٲسۍ، مگر نظرِ تل اوس نہٕ کُنہِ جایہِ یِوان۔ وۄنۍ پیٚیو آب، مگر أمۍ نی سہلابٕچ صوٗرت واریاہن علاقن۔ دپ، اسہِ چھُ رۄب ناراض، أسۍ چھِ نافرمٲنی منٛز مبتلا۔ أسۍ دپو، ہیارس اندر کوٚر اسہِ اجتماع، یِم اتہِ بٔڑۍ بٔڑۍ، یِمو دوٚپ، ہیارس اندر کرو اجتماع، مگر یہِ اجتماع گژھِ سانہِ خٲطرٕ بنُن بطورِ سعادت، کامیٲبی تہٕ کامرٲنی۔ أسۍ ییٚتہِ یورٕ نیرو، أسۍ ییٚتہِ بوزو أسۍ، واللہ، بغیر تعصب، بغیر حسد تہٕ کینہٕ بغض، اگر أسۍ ییٚتہِ کینٛژھا بوزو، واللہ، أسۍ کرو تتھ پٮ۪ٹھ عمل تہٕ بیٚیہِ کرناووکھ پنٕنۍ گرِکۍ تہِ عمل۔ یہِ چھُ ضروٗر، تِکیازِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلمو، موج چھِ کران دعا نیٚچوِس، اَسہِ کوٚر دعا محمد رسول اللہ۔ یُس دعا کوٚرُن، دوٚپُن، اے رب العالمیٖنا، میٲنِس اُمت کٮ۪ن لُکن تھٲیزِ بُتھ تر و تازہ شاداب، تِمن ہُنٛد یِم میون بوزن قول، امہِ پتہٕ اپناین، امہِ پتہٕ واتناین باقین تام، أمۍ سُنٛد بُتھ تھٲیزِ تر و تازہ۔ مگر کتہِ چھِ أسۍ؟ أسۍ چھِ بوزان پانہٕ، مگر عمل تہِ چھِنہٕ کران۔ دوٗر کی بات گوٚو، پتہٕ واتناوو أسۍ عیالس۔ یہِ چھِ غلط۔ اَسہِ چھُ وٕنکیٚس رۄب ناراض۔ اَسہِ پَزِ وٕنکیٚس اللہ تعالیٰ ہَس کُن رجوع کَرُن۔ یہِ چھِ اکھ آبٕچ بٔڑ بارٕ نعمت۔ ییٚمہِ ساتہٕ سنن ابن ماجہ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ دُنیاہَس اندر ظلم ستم بٔرِتھ گژھِ، ییٚلہِ نافرمٲنی بٔرِتھ گژھِ، روگردٲنی گژھِ بٔرِتھ، بُتھ پھِرِ گژھن لُکھ، ظلمس منٛز یی زٔمیٖن بٔرِتھ، نافرمٲنی منٛز یی زٔمیٖن بٔرِتھ، تھٲیزیو یاد، گۄڈٕنیُک سزا دی رب العالمین، آسمان پٮ۪ٹھ رُکایہِ بٲرِش، آب رُکایہِ۔ یعنی اَکہِ قطرٕ خٲطرٕ آسہِ مُسلمان ترسان۔ بہٕ اوسُس أکِس پٔتمِس جُمعس اندر میجِکس منٛز پکان، واللہ۔ شخص چھُ ونان بیٚیِس شخصس، مےٚ اوس زٔمیٖن، اتھ اوسُم آب ترٛاوُن، مٔہنی تھٲیِم تیار، بیٚیِس ہمسایس ونیاوُم، ژےٚ چھُے نہٕ وٕنکیٚس ضروٗرت، مےٚ ترٛاو۔ دوٚپنم، واللہ قتل کرتھ، مگر آب دِمے نہٕ کینٛہہ۔ یہِ کوٚر أمۍ کمہِ موٗجوٗب؟ یہِ تہِ اوس مُسلمان۔ یعنی یتھ متعلق محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، آب کٕنُن چھُ منع۔ یِمن ترٛٮ۪ن چیٖزن منٛز چھِ سٲری حقدار۔ تِمن منٛز چھُ یِوان اکھ چیٖز آب تہِ، تِمن منٛز چھُ اکھ چیٖز یِوان گاسہٕ تہِ، واریاہ چیٖز۔ یِمن مہٕ کٕنِو، یِمن مہٕ لٲگِو قۭمتھ تہِ۔ گوٚو، یہِ چھُ بوٚڑ چیٖز، یہِ چھُ آب بٔڑ بارٕ نعمت۔ سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ، یہِ کرن بیان عظمت وٲلِس پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم نِش۔ اے عظمت والہِ پیغمبر، مےٚ حظ گُزرے والدہ، مےٚ وَن تہٕ کانٛہہ سُہ عملا، یس عمل بہٕ کرٕ ہا، ییٚمہِ عملہٕ سۭتۍ مےٚ میانہِ والدہ محترمس اجر واتہِ ہا۔ مےٚ وَن سُہ عمل یس مےٚ ٲخرتس اندر تہِ روزِ بطور صدقہ جاریہ، بہتریٖن صدقہٕ روزِ مےٚ ماجہِ ہٕنٛدِ خٲطرٕ۔ تِم تہِ چھِ اولاد آز زِندٕ، یِم یِم کامہِ کرن علماہن، ہتہٕ حظ مےٚ گُزرے موج، بہٕ کیٛاہ کرٕ؟ سعد بن وقاص، أمی کوٚر بیان، فرمووُس محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ۔ فرمووُس، نیر، افضل بٔڑ بارٕ صدقہٕ چھُے کانٛہہ چاوناوُن ترٛیش، یعنی کُنہِ جایہِ بناو کرٛیوٗل، یپٲرۍ ترٛیشہِ ہٕنٛز ضروٗرت آسہِ۔ مطلب، مےٚ چھُ پٮ۪وان بار بار یاد، اَسہِ اوس اکھ جامعہ اسلامس اندر اُستاد اکھ ونان بار بار، دوٚپُن، ییٚتہِ چھِ تِم تہِ چیٖز یِم بچن چھِ رٕژ گایڈنس دِوان۔ دَپان، اَکہِ لٹہِ گُزرے اَسہِ منٛز أکِس اُستادس والد صٲب گُزریووُس، اَمہِ پتہٕ گوٚو أکِس مسجد نظرِ، واریاہ مسجد وٕچھان۔ أکِس مسجد وٕچھُن، دوٚپُن، کوٗلر چھُنہٕ اَتھ منٛز کینٛہہ۔ یِم اَژن وٲلۍ نٮ۪ماز پرِ ہن، یِم چیٚیہِ ہن ٹھنٛڈٕ آب۔ ضروٗرت چھُ۔ أمۍ ووٚن اَتہِ کِس انتظامیہس، ییٚمہِ مسجد ہُنٛد انتظام کرٕ بہٕ شامن۔ کالچن انہٕ بہٕ کوٗلر ییٚمہِ مسجد خٲطرٕ، نیٚچوٗ چھُ سۭتۍ پانس۔ والد صٲب اوسُس ییٚمہِ دُنیا درٛامُت۔ اَمہِ پتہٕ گوٚو یہِ ڈیوٹی، شامن ووت، اَتہِ وٕچھُن کوٗلر لٲگِتھ۔ أمۍ دوٚپُس، مےٚ کریاو ژےٚ سۭتۍ اکھ عہد، بہٕ ترٛاوٕ کوٗلر۔ دوٚپُن، نسا، اے شخصا، یُس ژےٚ نیٚچوٗ اوسُے سۭتۍ، تٔمۍ دوٚپ، شامن یی والد صٲب، تَمہِ برونٛٹھ کرٕ بہٕ پننِس مٲلۍ سُنٛد یہِ خواب برابر۔ تٔمۍ تھوٚو برونٛٹھٕے لٲگِتھ دۄد۔ تٔمۍ پرٛٲو نہٕ پننِس مٲلِس پتہٕ، دوٚپُن، نہ، بہٕ لاگہٕ۔ سُہ یی شامن، تیٖتِس کالس یُس میٲنِس مٲلِس چھُ آرزوٗ تمنا ییٚمہِ مسجد خٲطرٕ، تٔمۍ لوگ دۄہلے۔ کیٛاہ اَسہِ منٛز چھا تِم بچہِ اَسہِ؟ اگر وٕچھو أسۍ پرٛٮ۪تھ کانٛہہ عٲلِم، یِمن اوس پٔتۍ کِنۍ ماجہِ ہُنٛد سبب آسان، یعنی دُکھ آسان۔ یِم ٲسۍ یِمن درسگاہن منٛز ترٛاوان، یِم ٲسۍ یِمن صُبحٕچہِ نٮ۪مازِ اندر، فجر نٮ۪مازِ منٛز عباے ٲسۍ موج لاگان، پتہٕ ٲس ترٛاوان 7 ؤرِش بچس احمد بن حنبلس صُبحٕچ نٮ۪ماز پرنہِ۔ کیٛاہ أسۍ چھا آز تیار؟ پنُن بچہٕ تُلون سُلہِ آز، آز چھِ ژور شےٚ نٮ۪ماز۔ آز اگر وٕچھو أسۍ صُبحُک نٮ۪ماز چھِ پانٛژھ، 10۔ یہِ چھُ سون تعداد آسان۔ برونٛٹھ اوس پٔتمہِ مسامس اندر ییٚلہِ گرِ ٲسۍ نیران، بغیر لوٗٹھ کٔنۍ ٲسۍ نیران کِہیٖنۍ أسۍ۔ دپان ٲسۍ، وتہِ لارِ نہٕ ہوٗنۍ کینٛہہ۔ آز پٮ۪وان چھُ نیرُن گرٕ کُن کٔنۍ یا پٮ۪وان لوٗٹھ، کیٛازِ ہوٗنۍ چھِ لاران۔ ییٚلہِ کُنہِ جایہِ گژھان سر صدا، نہ چھُ کُنہِ جایہِ پاور دَزان کُنہِ گرس، یہِ چھُ آسان پکان، أمِس چھِ ہوٗنۍ لاران، کیٛازِ مسامس اندر ٲسۍ سٲری وۄتھان۔ نہ اوس کُنہِ جایہِ ہوٗن ٹَو کران، نہ ٲس لورِ ہُزران۔ سۄ ٲس ژۄپٲرۍ۔ کوچن اندر بچہِ نیران، مستوٗرات، صُبحٕچ نٮ۪ماز پرنہٕ خٲطرٕ، تراویح پرنہٕ خٲطرٕ۔ مسجدن ٲس آسان لٲگ، پنٕنۍ دُکان ٲسۍ بنٛد کران۔ کیٛاہ یِہوٚے جذبہٕ روٗدا شوالس منٛز؟ کتہِ روٗد؟ مگر وۄنۍ چھِ آز ووٚن مےٚ اَمہِ موٗجوٗب آبس مُتعلق۔ اگر آبس مُتعلق تۄہہِ منٛز کُنہِ جایہِ آسہِ، کُنہِ جایہِ گوٚمُت کٲنٛسہِ سۭتۍ، بِلچُک آسہِ گوٚمُت، تُہۍ وٕچھِو أزکِس سبقس اندر لٔبِو تُہۍ واریاہ چیٖز، انشاء اللہ الرحمن۔ گوٚو ضروٗری چھُ، اَمِچ کۭژاہ چھِ اہمیت، آبٕچ ضروٗرت کۭژاہ چھِ، یہِ کوتاہ پزِ اَسہِ، اَمِچ اہمیت، اَمِچ قدر کۭژاہ پزِ۔ بخاری گواہ، ثلاثة لا يكلمهم الله يوم القيامة ولا يزكيهم ولهم عذاب أليم۔ یعنی اللہ تعالیٰ کرِ نہٕ تٔمِس کُن، ترٛاوِ نہٕ نظر، نہ کرِ تٔمِس گۄناہو نِش پاک، بیٚیہِ دِیَس دگ تُلن وول عذاب۔ کٔمِس؟ تِمو منٛز چھُ اکھ یہِ تہِ مثال سمجھاو بہٕ، نفر زٕ درٛاے سفرس اندر درٛاے، امہِ پتہٕ وٲتۍ، اکھ نفرس چھُ 20 لیٹر آب سۭتۍ، أمِس چھُ آب زیادَے پہن سۭتۍ، بیٛاکھ نفر چھُ سفرس اندر، أمِس چھِس 10 لیٹر۔ یُس یہِ 10 لیٹر وول آب چھُ، أمِس مۄکلیو سفرس اندر۔ ییٚمِس یہِ 20 لیٹر آب چھُ، أمِس چھُ واریاہ مقدارس منٛز موجوٗد۔ أمۍ کوٚر أمِس سوال، مےٚ مۄکلیو آب، مےٚ دِ آب۔ أمۍ کوٚرُس اِنکار۔ آب ٲسِتھ کوٚرنس وافر مقدارس منٛز اِنکار۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس کُن وٕچھی نہٕ اللہ تعالیٰ۔ کر؟ محشرس اندر نہ کرٮ۪س پاک، دِژٮ۪س دگ تُلن وول عذاب، بیٚیہِ وٕچھوٕے نہٕ۔ ییٚمہِ ساتہٕ محشرس اندر چھُ ضروٗرت اَسہِ رحمتٕچ نظر گوٚژھ رب العالمین۔ مثال دِمو بیٛاکھ أسۍ، کُنہِ ساتہٕ چھِ یپٲرۍ کٲم چلان، کُنہِ ساتہٕ چھِ سڑکہِ کٲم چلان، یہِ چھُ بۄنہٕ مُلکہِ پٮ۪ٹھ چھُ نفر یِنہٕ وول، یِم چھِ اَتہِ موٚزوٗر، یِم کھیٚیان دۄہلہِ 1 بجہِ بتہٕ، کٲنٛسہِ گرس کوٚرُکھ تھوٚک، دوٚپُس، آب چھُنہٕ کِہیٖنۍ، ترٛیشہِ دام دِ، أسۍ چھَلہو، أسۍ چَمہو بَتہٕ یا ترٛیش۔ أمۍ کوٚر اِنکار أمۍ گرٕ وٲلۍ آب دِنِش، أمِس کُن تہِ وٕچھی نہٕ رب العالمین، ییٚمۍ آبَس کوٚر اِنکار۔ یعنی یِم چھِ دوٗر دراز علاقو پٮ۪ٹھ یِوان، اَمہِ پٮ۪ٹھ چھِ مٔزوٗرۍ کران، کانٛہہ کٲم چھےٚ، اَمہِ پَتہٕ کھیوٚوُکھ 1 بجہِ بَتہٕ، کُنہِ دروازَس کوٚرُکھ تھوٚک، اِنکار کرن وول اوس مُسلمان گرٕ، أمِس کُن ترٛاوِ نہٕ نظرِ رحمت رب العالمین۔ خبر یِہوٚے سبب ما بَنہِ أمِس بٮ۪مارِ ہُنٛد، یِہوٚے سبب ما بَنہِ بے سکوٗنی ہُنٛد، یِہوٚے سبب ما بَنہِ أمِس باغو بے برکتی ہُنٛد، یِہوٚے سبب ما بَنہِ أمِس نیرن گرس منٛز اولادِ نافلک، کیٛازِ أمۍ آسہِ کوٚرمُت سُہ چیٖز یَتھ چیٖزِس منع کوٚر محمد رسول۔ امام ذہبی سیر اعلام النبلاس اندر، اتھ منٛز علی ابن حسن بن شقیق اکھ واقعہ کوٚرُن بیان۔ امام عبداللہ ابن مبارک، یُس امام مالک اوس أمِس شاگرد، امام ابو حنیفہ اوس أمِس شاگرد، أمۍ سٕے عبداللہ بن مالکس نِش آو، عبداللہ بن مبارکس نِش آو اکھ شخص اکھ، دوٚپنس، مےٚ حظ گٔے پٔتِم 8 ؤری، مےٚ لوٚگ گرِ دب اکھ، مےٚ لوٚگ زخم اکھ، بہٕ چھُس اتھ پٔٹ متھان، گٲنٛٹہٕ پتہٕ یِوان اتھ بیٚیہِ خوٗن۔ پٔتمیو 8 یا 7 ؤری پٮ۪ٹھ چھُ لگاتار خوٗن جٲری، یہِ چھُنہٕ رُکنُے خوٗن۔ عبداللہ ابن مبارکن کوٚرُس بیان، بہٕ حظ گوٚوُس، یہِ چھُ ونان، ژٕ گٔژھۍ زِ ماہر طبیبس نِش۔ أمۍ دوٚپُس، بہٕ گوٚوُس بڑٮ۪ن بڑٮ۪ن طبیبن نِش، آز تہِ چلان مےٚ علاج۔ فرمووُس، عبداللہ بن مبارکن کوٚرُس بیان، دوٚپُس، نیر، اذهب، اے فرد، بیرن، نیر گژھ کُنہِ جایہِ کھَن کریوٗلا اکھ، ییٚتٮ۪تھ آبٕچ ضروٗرت پیٚیہِ، ییٚتٮ۪تھ نہٕ آب آسہِ کِہیٖنۍ، تَتٮ۪تھ کھَن کریوٗل، واللہ آب نیرِ، چٲنِس اَتھ زخمَس گژھِ خوٗن بنٛد۔ کُنہِ ساتہٕ چھُ اللہ تعالیٰ، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، کُنہِ ساتہٕ چھُ رب العالمین کٲنٛسہِ نیک بنٛدٕ سُنٛد قسم کران برابر۔ دوٚپنَس، ژٕ کَرَکھ اَکھ چیٖز، ژٕ کھَنَکھ، ییٚلہِ آب گژھِ جٲری، چٲنِس اَتھ زخمَس گژھِ خوٗن بنٛد۔ حالانکہ عبداللہ بن مبارک، یہِ گوٚو، آو واپس، دوٚپنَس، مےٚ حظ کھوٚن کیوٗر، آب آو۔ ییٚلہِ آب آو، مےٚ اوس خوٗن جٲری، مےٚ گوٚو خوٗن بنٛد۔ یہِ بَنیٛاو صدقہ جاریہ، کرٛوٗل کھَنَس۔ أسۍ چھِ آبَس مُطابِق، آبَس یِم تعلقات چھِ، یِمن متعلق چھِ أسۍ کوتاہ لڑٲے جھگڑٕ گژھان۔ یعنی ٲخری ورلڈ وارس یِہوٚے آب، یتھ آبس نہٕ أسۍ قدر کران چھِ، یتھ آبس نہٕ أسۍ اہمیت دِوان چھِ۔ اسی لیے بخاری گواہ، ییٚلہِ روزِ محشرس اندر پرٛژھِ رب العالمین، مےٚ ٲس ترٛیش یا مےٚ ٲس پلوٕچ ضروٗرت، مےٚ ٲس بۄچھِ ضروٗرت، أمِس کرِ سُہ شخص بیان، رۄبا ژٕے منزہ تہٕ پاک چھُکھ، حالانکہ قرآنس منٛز چھُ آمُت، وَهُوَ يُطْعِمُ وَلَا يُطْعَمُ۔ اے رب العالمین، ژٕ چھُکھ سارنٕے کھیاوناوان، پانہٕ چھُکھ منزہ تہٕ پاک اَمہِ کھٮ۪نہٕ نِش۔ حالانکہ فلٲنی بندٕ اوس میون، أمِس ٲس ترٛیشہِ ہٕنٛز ضروٗرت۔ اگر ژےٚ أمِس ترٛیش دِژٕس بطورِ زٔمیٖن، بطورِ باغات، یا بطورِ ٲسٕس چَوٕنۍ، یا ٲسٕس بطورِ پَلو چھَلٕنۍ، یا بطورِ بانہٕ ٲسٕس چھَلٕنۍ، یا سرٛان اوسُس کَرُن، بُتھ اوسُس چھَلُن، اَمہِ طرح اوسُس ضروٗرت آب۔ اگر ژےٚ تٔمِس آب دِتیاوُتھ، ژےٚ چانٲوِتھُس بٕے آب۔ یعنی یہِ چھُ ضروٗرت، اسی لیے آبٕچ کۭژاہ چھِ ضروٗرت، کۭژاہ چھِ۔ ییٚلہِ کُنہِ جایہِ آبَس مُتعلِق أسۍ کٲنٛسہِ سۭتۍ کَرو، اللہ تعالیٰ دِیہِ نعمت بدل۔ أسۍ دِمو حضرت موسیٰ ہَس کُن نظر۔ ییٚلہِ حضرت موسیٰ علیہ الصلوۃ والسلامن ییٚمہِ ساتہٕ تِمو قبطیو منٛز اکھ نفر مورُن، پتہٕ ییٚلہِ فرعونی فوج اوس ژھانڈان، اَمہِ پتہٕ ژَنان ژَنان ووت مدین۔ مدینس منٛز بیوٗٹھ أکِس پلس پٮ۪ٹھ کھڑا۔ اَتٮ۪ن وٕچھُن اکھ جماعت اکھ، یِم چاوناوان ترٛیش ڈۄل کہِ ذٔریعہٕ، یِم طاقتہٕ وٲلۍ۔ دوٗرِ وٕچھِکھ اکھ مستوٗرات زٕ، یِم پننٮ۪ن چارواین دوٗر تھاوان۔ اَمہِ پتہٕ آو حضرت موسیٰ یِمن نِش، دوٚپنس، أسۍ ہٮ۪کو نہٕ یہِ ڈول تُلِتھ کِہیٖنۍ، اس لیے چھِ اَوَے أسۍ دوٗر روزان۔ اَمہِ پتہٕ گوٚو موسیٰ یِمن قومن نِش، ہے، ہُتٮ۪تھ چھِ مستوٗرات زٕ، تۄہہِ چھُو نا یِمن شرم؟ گۄڈٕ چٲنِو تُہۍ یِمٕے جانور یِم آب۔ دوٚپُس، اگر ییٖژ درد چھے ژےٚ، گژھ چاوناوُکھ آب۔ حضرت موسیٰ اوس طاقتہٕ وول۔ أمۍ کھول ڈَم، چاونٲوٕنۍ ترٛیش۔ اَمہِ پتہٕ درٛاے یِم کورِ گرٕ کُن واپس۔ یِہوٚے موسیٰ علیہ الصلوۃ والسلام بیوٗٹھ أکِس پلس تل۔ دوٚپُن، رب انی لما انزلت الی من خیر فقیر۔ پلس تل چھُ بِہِتھ، ہُم چانٲوِن ترٛیش، تِم درٛاے۔ رۄبس کرن دعا، اے رب العالمینا، مےٚ سۭتۍ کر خٲر، مےٚ سۭتۍ کر رٕژر، وٕنکٮ۪س کر میانہِ خٲطرٕ نٲزِل، ییٚمیُک بہٕ محتاج، ییٚمِچ میٲنۍ ضروٗرت چھِ۔ یہِ کوٚر دعا موسیٰ علیہ الصلوۃ والسلام۔ اَمہِ پتہٕ ییٚلہِ یِم کورِ زٕ گٔے، یِمن دوٚپ پنٕنۍ مٲلۍ شعیبن، یُس اعمیٰ اوس، بُزرگ اوس، ضعیف العمر اوس، دوٚپنس، از کیازِ گٔیوٕ سُلہِ تُہۍ؟ دوٚپُس، فلٲنی جوان اوس، أمۍ چانٲوۍ سٲنۍ جانور تہٕ أسۍ ترٛیش، اَوَے گٔے سُل۔ ییٚلہِ شعیبن بوٗز، یپٲرۍ کوٚر موسیٰ ہن دعا، رۄبن کوٚر دعا قبوٗل۔ مےٚ چھِ ضروٗرت، رۄبا، سُہ چیٖز کر نٲزِل، ییٚمِچ مےٚ وٕنکٮ۪س ضروٗرت چھِ۔ مےٚ پٮ۪ٹھ کر خٲر تہٕ رٕژر، ییٚمِچ مےٚ ضروٗرت چھِ۔ حضرت شعیبن سوٗز پنٕنۍ کوٗر أمِس موسیٰ علیہ الصلوۃ والسلام۔ موسیٰ سُنٛد دعا کوٚر رۄبن قبوٗل عرشِ مجیدس پٮ۪ٹھ۔ یِم آسہٕ پیغمبر زاد کورِ آسہٕ، یِم چھِنہٕ تِم کورِ، یِم أسۍ آز چھِ کران، نہ دعا نہ سلام۔ یِتھ پٲٹھۍ آز چھِ أسۍ گُل مِلان باغاتن منٛز، کھہن منٛز، باغن منٛز، عام کورٮ۪ن سلام، ٹچ یا فلٲنی کانٛہہ چھِ، فستٲنی کانٛہہ چیٖز۔ یِم ٲسۍ پیغمبر زاد کورِ۔ یِمو کیٛاہ ووٚن؟ یِمو ووٚن، "ان ابی یدعوک لیجزیک اجر ما سقیت۔" دوٚپُس، اے موسیٰ، اے نوجوان، سون مول چھُے بُلاوان، سون مول چھُے آلو کران، سلام نہٕ کینٛہہ، دعا نہٕ کینٛہہ، سیوٚدُے ڈایریکٹ۔ سون مول چھُے ژھانڈان، سون مول چھُے دِوان ندا آواز، دَپان چھُے، یوٗرۍ یہِ، یہِ چھُ اَسہِ سۭتۍ کوٚرمُت احسان، نیکی، اَمیُک بدلہٕ یژھان چھُ رۄب۔ یعنی میون مول، یعنی شعیب علیہ السلام۔ یِم کیٛاہ آسہٕ، یعنی موسیٰ رۄبن کوٚرمُت، اَمیُک تصویٖر کھیوٗچمُت رۄبن۔ ییٚمہِ ساتہٕ یِم کورِ آسہٕ پکان، حیِچ ژادر ٲس یِمن نٲلۍ، حیُک ژادر اوس بچھونا یِمن نٲلۍ، تِکیٛازِ آمُت چھُ۔ أکِس عٲلمس کوٚرُکھ سوال، أکۍ مستوٗراتہِ کوٚرُس سوال، مےٚ حظ چھُ عبایا لٲگِتھ، مگر بہٕ چھَس وَتہِ پَکان، غلاظت چھِ پَتہٕ۔ اَپٲرۍ چھِ أنٛدۍ پٔکۍ مٔہنِو رُکِتھ تہِ پَکان تہِ چھِ۔ مگر اَتٮ۪تھ چھِ ناپٲکی، مےٚ چھُ عبایا زیوٗٹھ، کیٛاہ بہٕ تُلہا پَنُن عبایا اَتٮ۪تھ تھوٚد؟ حالانکہ میون عبایا تُلنہٕ سۭتۍ روزن میٲنۍ گۄڈ نٔنۍ۔ عٲلمن دیُتُس، دوٚپنس، نہ، عبایا تھاو جٲری، لٲرِن ناپٲکی۔ ییٚلہِ اَمہِ پتہٕ ناپٲکی دوٗر گژھِ، اَمہِ پتہٕ آسہِ لژھ، اَمہِ پتہٕ آسہِ میٚژ، یۄس چٲنِس عبایس لارِ، یہِ کرِ یہِ پٔتِم ناپٲکی سٲرٕے صاف۔ مگر پنُن عبایا تُلزِ نہٕ تھوٚد کینٛہہ۔ یہِ گوٚو حیادار۔ أسۍ اگر پننٮ۪ن گرن منٛز نظر دِمو، سانہِ کورِ، سانہِ ہمشیرٕ، یعنی یِم عظیٖم تریٖن دۄہ چھِ، کیٛاہ أسۍ چھا یِہوٚے تعلیٖم دِوان پننٮ۪ن کورٮ۪ن، پننٮ۪ن گوٚبرٮ۪ن، پننٮ۪ن بچن؟ یعنی یۄس تعلیٖم عظمت وٲلۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ضروٗری چھُ کہِ اَمہِ پتہٕ ووٚن شعیبن أمِس، دوٚپنس، اگر سانہِ گرِ روزکھ 8 ؤرین، دۄیو منٛز کرے أکِس کورِ سۭتۍ نکاح۔ یہِ درٛاو تتھ دعاہس، یُس دعا اوس موسیٰ ہن یِمن سۭتۍ خٲر کوٚرمُت، یِم ٲسِن ترٛیش چاونٲومٕتۍ۔ یِم ٲسِن کیٛاہ؟ یِہِنٛدۍ جانوار، یِم پریوار، یِہُنٛد عیال اوسُن ترٛیش چاونومُت۔ نیامن بدل دیُتُس رب العالمین۔ اکھ دِژنس خاندارِنۍ تہِ، بیٚیہِ دِژنس 8 ؤرین ہُنٛد ڈیرٕ تہِ۔ ییٚمِس ضروٗرت ٲس موسیٰ ہس، رۄبا، مےٚ چھُنہٕ ڈیرٕ کُنہِ جایہِ، نہ چھُ کُنہِ جایہِ جایہِ پناہ، نہ چھُم کھٮ۪ن، کیٛازِ دوٗرِ پٮ۪ٹھ آوُس، دۄن ترٛٮ۪ن دۄہن ہُنٛد چھُس فاقے۔ اتھ دعاہس، یُس دعا کوٚر موسیٰ ہن، ترٛیشہِ بدلہٕ نیامن بدل کیٛاہ دیُتُس رب العالمین؟ اکھ دِژنس خاندارِنۍ، بیٚیہِ ڈیرٕ۔ دوٚپُس، اگر اَمہِ پتہٕ 2 ؤری بیٚیہِ کرِ، یہِ چانہِ خٲطرٕ چھُ۔ اگر دِیَکھ 8 ؤری، چانہِ خٲطرٕ چھُ بہتر۔ بہرحال، یہِ ضروٗری چھُ یِم چیٖز مدِ نظر تھٲیِتھ کہِ کامیٲبی، کامرٲنی چھِ۔ اگر أسۍ کٲنٛسہِ ترٛیشہِ ہیٚتِس ترٛیش چاوناوون، اَمیُک کوتاہ چھُ امام قرطبی، تفسیر قرطبیَس منٛز آمُت، مختلف محدثینو، مختلف مفسرینو گۄناہ بخشمُت علاج۔ صرف اوس علاج آسان، آب اوس۔ تِم ٲسۍ کُنہِ جایہِ کرٛوٗل کھالان۔ آز گوٚو یِہوٚے یُس آسان چھُ، کوٗلر چھُ آسان، مسجدِ منٛز لاگو۔ ہتھ بلایہِ کرِ رب العالمین دوٗر، ییٚلہِ کُنہِ مسجدِ منٛز کوٗلر لاگو یا وتہِ کُنہِ جایہِ لاگو ٹیوٗب ویل کھنو۔ یہِ چھِ بہتریٖن کٲم۔ مفسرین کرام، محدثین کرام دپان، بہتریٖن علاج اگر کانٛہہ بٮ۪مار آسہِ، صحیح بٮ۪مار آسہِ، کُنہِ جایہِ مسجدِ منٛز ٹیوٗب ویل یا وتہِ پٮ۪ٹھ ٹیوٗب ویل یا مسجدِ اندر کوٗلر لاگہِ یا کانٛہہ تہِ چیٖز۔ وٕنکیٚس چھُ بنان معہد الہدیٰ، اتھ منٛز چھُ کورِ 210 کورِ پران۔ وٕنکیٚس چھِ تِمن ترٛیش وٕشِنۍ چھِ آسان، مگر اگر کوٗلر آسہِ ہا تِمن تتھ اندر، زٕ کوٗلر، ترٛےٚ، أکۍ چھُ دیُتمُت اکھ، مگر وۄنۍ اگر زٕ ژور آسہِ ہا، یُس اتٮ۪تھ اندر، اتھ بناتس اندر کانٛہہ کوٗلر کھڑا کرِ، ییٚلہِ یہِ صاحب مٲلِک مرِ تہِ، قیامت کِس دۄہس تام روزٮ۪تھ کیٛاہ موجوٗد؟ حالانکہ یہِ چھُ سُہ آب، سورُے دُنیا گژھِ فنا۔ مگر آب روزِ عالمِ برزخس منٛز۔ کیازِ رۄبن کوٚر بیان، فی جنات تحتها الانہار۔ جنتس منٛز آسن آبہٕ کۄلہٕ تہِ، گوٚو آب آسہِ تتہِ تہِ موٗجوٗد۔ ییٚتہِ چھُ قدیٖم مخلوٗق دُنیاہس منٛز تہِ۔ سورُے چیٖز گژھِ فنا، مگر یہِ نعمت آسہِ جنتس منٛز تہِ موجوٗد۔ شہدٕچ کۄلہٕ آسن، آبہٕ کۄلہٕ آسن، دۄدٕ کۄلہٕ آسن، شراب کۄلہٕ تِم آسن، یِم نہٕ أکِس اِنسانَس ہوشٕے ڈالن۔ گوٚو یہِ آبس کۭژاہ چھِ؟ بیٚیہِ جایہِ بیان کران کہِ یِہوٚے خاتوٗن، یۄس بدکار خاتوٗن اوس، أمی وُچھ ہوٗن، حالانکہِ علماء کرامن چھُ ہوٗن مارُن جٲیز، ہوٗن ہٮ۪کو نہٕ مٲرِتھ، مگر أمۍ بدکار خاتوٗن، أمۍ وُچھ اکھ ہوٗن زٔمیٖنس زٮ۪و لٮ۪وان۔ دوٚپُن، أمِس چھِ ترٛیشہِ ہٕنٛز ضروٗرت۔ سۭتۍ ترٛٲوٕن کیٛاہ بانہٕ، یہِ چانٲوٕن ترٛیش۔ رۄبَس کھٔژ ادا پسنٛد۔ أکِس یُس جانور شریعتن دیُت مارُن جٲیز، یِہوٚے چانٲو أکۍ بدکار خاتوٗن ترٛیش۔ رۄبَن بنوو سبب اُہُنٛد جنت الفردوس۔ یہِ گٔے ترٛیش، یہِ گوٚو آب۔ اوے ووٚن رب العالمین، وَأَنزَلْنَا مِنَ السَّمَاءِ مَاءً بِقَدَرٍ۔ اللہ تعالیٰ ہن کوٚر اتھ آیتس اندر امہِ حوالہٕ ترٛےٚ کتھٕ بیان۔ آب کتہِ چھُ یِوان، آب کوٚت چھُ گژھان، امہِ پتہٕ یُس یہِ آب چھُ، اتھ پٮ۪ٹھ کُس چھُ قابوٗ تھٲیِتھ۔ ترٛٮ۪نوَے یِمے چیٖز بیان کران۔ یعنی اہل علم چھُ ونان، ییٚلہِ روٗد چھُ پٮ۪وان، امہِ پتہٕ چھُ روٗد یہِ جمع گژھان زٔمیٖنس اندر، تالاب کِس صوٗرتس منٛز، کریٖلہِ کِس صوٗرتس منٛز، ندی کِس صوٗرتس منٛز، یا کُنہِ تہِ صوٗرتس منٛز۔ اگر ہیارٕکۍ روزن وٲلۍ آسن، ییٚلہِ یِم ٹیوٗب وٮ۪ل کھنن، ییٚتہِ ما آسہِ یِمن 60 فُٹ پٲٹھۍ آب، 40 فُٹ پٲٹھۍ آب، یُس یہِ روٗد یہِ گژھِ نٲزِل گژھان، یہِ چھُ زٔمیٖنس اندر بطورِ سِنٹٮ۪کٕس روزان موٗجوٗد۔ پتہٕ چھُ مُسلمان امہِ ٹیوٗب وٮ۪ل منٛز کھنان، پتہٕ کران ٹیوٗب وٮ۪ل نوٚن۔ اگر اللہ تعالیٰ زٔمیٖنُک آب تہِ کرِ ختم، آسمانُک تہِ آب تہِ کرِ ختم، کیٛاہ حالت روزِ؟ یۄس حالت کیٛاہ روزِ؟ بٮ۪مارِ وسن کثرت سان۔ آز تہِ چھِ أسۍ ہیار، خبر ییٚتہِ چھا یِم پننٮ۪ن آبہٕ کۄلن منٛز ڈسٹ بِن ترٛاوان، بچن ہٕنٛدۍ تِم پیڈ ترٛاوان، گنٛدگی ترٛاوان۔ یِہوٚے دَپان چھُکھ شامَن، أمۍ چھُ گَرَس منٛز کوٗر رٔٹمٕژ، أمۍ چھُ نیٚچوٗ روٚٹمُت، أمۍ چھُ فلٲنی چیٖز روٚٹمُت۔ کَمہِ موٗجوٗب؟ اَمیُک گَریُک مٲلِک چھُ ترٛاوان آب کَتھ منٛز؟ ندی منٛز ترٛاوان مٕکریر، ناپٲکی ترٛاوان، واریاہ چیٖز ترٛاوان۔ یہِ بَنان سبب، کٔمۍ سُنٛد سبب بَنان؟ یہِ چھُ ترٛاوان گنٛدگی آبَس اَندَر یا فلٲنی چیٖزَس اَندَر۔ یہِ چیٖز چھُ بَنان اُہُنٛد سبب وبالِ جان۔ بہرحال، واریاہ چیٖز اور، ٹایم چھُ کم، مگر ٲخرس پٮ۪ٹھ ونو، شریعت مطابق اتھ آبس سۭتۍ تعلق، اتھ آبس سۭتۍ کم اہمیت، کم تعلیٖمات دِتۍ شریعتن۔ زٕ ژور چیٖز کرو بیان، اتھ پٮ۪ٹھ کرو اختتام انشاءاللہ الرحمن۔ نماز چھِ یِنہٕ، قریب چھِ نماز۔ گۄڈٕنیُک، زندگی ہُنٛد دارمدار چھُ آب۔ آب کٕنُن چھُ منع۔ شریعتن چھُ قانوٗن بنوومُت کہِ انسٲنی زندگی خٲطرٕ ترٛےٚ چیٖز۔ قال رسول اللہ صلی اللہ علیہ وسلم، الناس شرکاء فی ثلاثہ، ترٛٮ۪ن چیٖزن اندر یِم لُکھ حق تھاوان چھِ، آب، گاسہٕ، بیٚیہِ نار۔ کٲنٛسہِ آسہِ تنٛگُل ضروٗرت، اتھ چھِنہٕ پونٛسہٕ ہیٚنۍ کینٛہہ۔ کٲنٛسہِ آسہِ گاسہٕ ضروٗرت، یعنی فلٲنی چیٖز، گاسہٕ چرٲے کینٛہہ آسہِ، اتھ چھُنہٕ لاگُن کٕنُن کینٛہہ۔ یا آب آسہِ ضروٗرت، آسہِ کٲنٛسہِ، أمِس چھِ ضروٗرت، ترٛیشہِ ہٕنٛز چھِ ضروٗرت، أمِس کۭژاہ اہمیت۔ دوٚیِم، آبٕچ فِکر، اَمِچ حفاظت کرٕنۍ۔ آبٕچ فِکر، اَمِچ حفاظت کرٕنۍ۔ معاشرس اندر چھُ پرٛٮ۪تھ کٲنٛسہِ فردس اَمِچ حفاظت کرٕنۍ ضروٗری، تِکیازِ یہِ آب چھُ لگان أکِس ترٛیشہِ وٲلِس ترٛیش چٮ۪نس، یا صفٲیی کرنس، طہارت کرنس، سرٛان کرنس، پلو چھلنس، بانہٕ چھلنس۔ اسی لیے پاک گژھِ آب تھاوُن، صاف گژھِ تھاوُن آب۔ فرموو محمد رسول اللہ، لا یبولن احدکم فی الماء الدائم، یِنہٕ تۄہہِ منٛز کانٛہہ آسہِ رُکمٕتِس آبس منٛز پِشاب کران، منع کوٚر۔ اگر سُہ رُکمُت آب آسہِ، اَمہِ نِش کوٚرُکھ منع۔ یعنی ترٛیٚیِم چیٖز، آبس گژھِ منٛز نہٕ فضوٗل خرچی کرٕنۍ کینٛہہ، اسراف گژھِ نہٕ آبس اندر کرٕنۍ کینٛہہ، تِکیازِ وضوٗ چھِ عبادت۔ فرموو محمد رسول اللہ، اگر وضوٗوس اندر نرِ آسن ترٛیٚیہِ لٹہِ چھلٕنۍ، اگر ژوٗرمہِ لٹہِ چھلو، فرموو محمد رسول اللہ، أمۍ شخصن کوٚر نہٕ رُت کینٛہہ، أمۍ کوٚر حد سے تجاوز، أمۍ کوٚر ظُلم، یعنی أمۍ کٔر فضوٗل خرچی۔ ژوٗرِم چیٖز، یہِ چھُ اَمہِ موٗجوٗب عظمت وول پیغمبر اوس وضوٗ کران اَکہِ مُدٕ سۭتۍ، یعنی اوٚڑ لیٖٹر کھوٚت آب اوس زیادٕ۔ کیٛازِ چھا سُہ چیٖز کران؟ أسۍ کوٚت آب کران خرٕچ؟ باتھ روٗمَن منٛز یُس زیادٕ آب آسہِ خرٕچ کران، پَتہٕ آسہِ دَپان، مےٚ چھِ گَرَس منٛز بٮ۪مار دٲری، بے سکوٗنی، خبر سببا بَنیوس یِہوٚے، یا چھِ آبَس اِسراف کران۔ یِتھَے پٲٹھۍ سرٛان ٲسۍ اللہ تعالیٰ سٕنٛدۍ پیغمبر اَکہِ ساعہٕ سۭتۍ کران، یِم ژور مُد گوٚو، یعنی اگر وٕچھو أسۍ 2.5 لیٖٹر کھۄتہٕ علاوٕ، اَمہِ سۭتۍ ٲسۍ سرٛان کران۔ بہرحال، آبَس سۭتۍ قدٕر کٔرِو، یہِ آب چھُ بوٚڑ بارٕ نعمت۔ ییٚمہِ ساتہٕ یہِ نعمت آسہِ، اگر یہِ حد سے تجاوز گژھِ، یہِ بَنہِ کیٛاہ؟ زحمت، سہلابٕچ صوٗرت، یعنی قحطٕچ صوٗرت۔ اللہ تعالیٰ ہَس کَرو یِہوٚے دعا، رب العالمیٖنہ منٛگان چھِ، یِم ییٚتہِ روزَن وٲلۍ چھِ، یِم ییٚتہِ سامعیٖن چھِ، رب العالمیٖنہ یِمَن کَر نعمت بدل عطا، یِم تہِ گَرَس اندر بٮ۪مار، رب العالمیٖنہ شفاءِ کٲمل تہٕ شفاءِ عاجل عطا۔ وآخر دعوانا أن الحمد لله۔